کوڑ چھ آسان وفادار نیرن اگر سوئے بچار ونگس رحمان چارج کرن کیا مے چھن لگن یہ بچی پھیلی یعنی آئے تانو تو تو بیمار رہی اوئے کوتا گاس بو سنا ہاٹ تم لاگے بتا تھا میں ہاتھ سے تائیچ رحمان چاچا ژور کورِ آ تمس ون ہو سما دی کس رحمان چاچا اوا اوا مت نا ویری جوڑا کیس کی لڑکن ہند کھان بروس یہ تین پکا سن تن یہ مکان وقت اس نیا پتہ ہوئی پہ گھن پن گھر پہ سہ مکان مالک ون تن یہ سون مکان پہ دس بہ کرو تس گن اد بہت سوچان رحمان چاچا سے ٹور کورِ تمس ون تو دی سہ بچور غریب دی اوا اوا آج گھس بہ تور تو پھرس بہ کیا ون سہ تھوڑا بچور بوت پھر اصل مہین چلو بہت تور کورِ وفادار نیرن اگر سوئے بچور ونگس رحمان چارج کر ٹائم گو یوتا تم آئی نہ ونس تور گئی سنا یوتس ٹائم یوتا کال اچھا السلام علیکم وعلیکم السلام ٹھیک چھا بچی بس بس ٹھیک تو چھ ٹھیک بس ٹھیک اصل پیٹ لگا بیم بیم لگا بیم لگا بیم بچی سے اصل رمن چاچا نہیں دیت منا تہ کورم نہ بچے ژٕ کیاہ چھ کھوژان بچا نہ تھے بیٚیہِ وَنے ژےٚ بہٕ اکھ کَتھ ژٕ چھکھ رحمان چاچِنۍ کوٗر وُنہِ چھکھ نہٕ ژٕ رحمان چاچِنۍ کوٗر کیٚنٛہہ تہِ وُنہِ چھکھ ژٕ سٲنۍ کوٗر مےٚ ؤنۍ زِ بوبہٕ ییٚمِس ؤنۍ زِ اَبہٕ وُنہِ چھی أسی چون سورُے کیٚنٛہہ لگس گژھ تہٕ بَناو تِم اَتھ چایہِ کَپہٕ گوبرا بنی نا ییٚمِس چاے
खुदाया मैं इन क्या गो इमिस क्या गो हता भाई अबा इमिस क्या गो भाई मैं इन खुदाया क्या गो मैं को तो गास्प अबा क्या हो सुना हार्ट तुम्हारा आगे भी साथ था बाबा मैं क्या मैं हॉस्ट कटाइज बाबा मैं क्या गो सायद याद कर बनोस याद भाई खुदाया मैं क्या कर बो समावो जब से शकल पे से चक नहीं याद लाया You're a person, you're a person, you're a person.